یُس زن پننِس پانس چھُ ونان دُنیاہس اندر، "انا ربکم الاعلیٰ"۔ رۄب چھُ دپان، "ؤلِو بہٕ ونو تٔمۍ سٕنٛدِ دِلٕچ کیفیت کیٛاہ چھِ۔" تٔمِس چھُ دِلس اندر رعب تہٕ ڈر بیوٗٹھمُت۔ تٔمِس چھُ یقیٖن، یُس زن بنی اسرائیل چھُ، موسیٰ علیہ الصلوۃ والسلام، تٔمۍ سُنٛد قوم چھُ، یِم کڑن اَسہِ پننہِ ییٚمہِ زٔمیٖن منٛز، یِم کڑن اَسہِ ییٚتہِ۔ اور تِکیٛازِ اَسہِ چھِ پتہ، تِمن تہِ، فرعونس ٲس پتہ، أسۍ چھِ نافرمان، أسۍ چھِ سرکش، أسۍ چھِ باغی۔ اور تٔمِس اوس یہِ ڈر اَوٕ موٗجوٗب کہِ یِم کڑن اَسہِ ضروٗر ییٚتہِ، تِکیٛازِ أسۍ چھِنہٕ قومٕچ رٕژر یژھان کینٛہہ، أسۍ چھِنہٕ اصل میں امن و شانتی یژھان کینٛہہ، أسۍ چھِ اصل میں فتنہٕ فساد یژھان، أسۍ چھِ اصل میں یژھان بنی اسرائیل مغلوب کرُن، پنٕنۍ غلام بناوٕنۍ۔ اور بنٲومٕتۍ تہِ ٲسِن واریاہس ٹایمس۔ نسل کشی کیٛاہ بنٲوِم؟ مقصد، مقصد، قومی مقصد۔ آز کیٛاہ کران فلسطینس اندر؟ اسرائیل کیٛاہ کران؟ امریکہ کیٛاہ کران؟ ہندوستان تہِ واریاہن جاین۔ یِم کیٛاہ کران؟ ہاں، یِم تہِ یی کران۔ یِم تہِ چھِنہ پننِس قومس دِوان تاثر یِہوے، ہے، یِم ہسا چھِ یژھان دراصل سٲنۍ قومی شناخت ختم کرٕنۍ، یِم مسلمان۔ مِٹٲیِکھ سا مسلمان۔ گوٚو فرعون تہِ اوس ایمان والٮ۪ن مسلمانن امہِ ساتہٕ یژھان کیٛاہ؟ صفحہ ہستی پتہٕ مِٹاوُن۔ أزِکۍ ظٲلِم جٲبِر تہِ چھِ تی کران۔ أزِکۍ ظٲلِم جٲبِر تہِ پننِسٕے زٔمیٖنس منٛز مسلمانن یژھان بے دخل کرٕنۍ۔ اور مسلمانو، بدقسمتی چھِ، واللہ، بدقسمتی چھِ کہِ مسلمان حکمران تہِ چھِ ژھۄپہٕ کٔرِتھ۔ پتہٕ چھِ تِم اکھ جواز تہٕ بیٛاکھ جواز دِوان۔ مسلمان حکمران تہِ چھِنہٕ زیادٕ ظُلم و زیادتی پٮ۪ٹھ کتھ کران۔ کیٛاہ چھُ مسلمانن وٕنکیٚنس یِوان کرنہٕ فلسطینس اندر، سیٖریاہس اندر، غزہس اندر یا باقٕے جاین؟ مسلمانو، مسلمانس گژھِ غٲرت آسُن، ایمان آسُن۔ ہاں، حکمت عملی چھِ پوٚز، لیکن مسلمانو، کم از کم گژھِ مسلمانس مسلمان سُنٛد جذبہٕ آسُن۔ المسلم اخو المسلم۔ اکھ مسلمان چھُ بیٚیِس مسلمانس بوے۔ ییٚلہِ أکِس مسلمانس پٮ۪ٹھ نہایت معصوم انسانن یی ظُلم زیادتی کرنہٕ، ژٕ کرکھ نہٕ اتھ پٮ۪ٹھ کتھ تہِ۔ ہاں، ژےٚ کُس ایمان چھُے تیٚلہِ؟ اللہ اکبر۔ مسلمانو، کٕہٕنٛز پالسی یِم اپناوان اسرائیل یا باقٕے دُنیہٕکۍ ظٲلِم تہٕ جٲبِر، یِم ٹایرنٹس، یِم کٕہٕنٛز، یِم رُتھلیس انسان کٕہٕنٛز پالسی اپناوان؟ فرعون سٕنٛز پالسی۔ اللہ رب العزتس کُن تمام تعریف، حمد و ثنا، شکر، یُس تمام عالمیٖنن ہُنٛد کُن تہٕ یکتا معبودِ حقیٖقی، معبودِ برحق چھُ، یُس تمام انسٲنیتٕکۍ، تمام مسلمانن ہُنٛد کُن تہٕ یکتا حاجت روا، مشکل کشا چھُ، یُس تمام عالمیٖنن ہُنٛد کُن تہٕ یکتا نظام چلاون وول چھُ، ییٚمۍ اللہ رب العزتن وِزِ وِزِ انسٲنیتس مِنت تھٲو کہِ انسٲنیتس کُن کٔرِن پنٕنۍ عظیٖم بندٕ، یِمن أسۍ انبیاء کرام صلوات اللہ علیہم اجمعین چھِ ونان، سوٗزِن، مبعوث کٔرِن انسٲنیت کہِ رہبری تہٕ رہنمٲیی خٲطرٕ، تاکہِ انسٲنیتس جوڑن رشتہٕ اللہ رب العزتس سۭتۍ اور ہاینکھ دُنیاہس اندر، یتھ کائناتس اندر، کہِ حق کیٛاہ چھُ، بٲطل کیٛاہ چھُ۔ درود و عظمت، درود و برکات تمام انبیاء کرام صلوات اللہ علیہم اجمعینن۔ اللہ رب العزت واتنٲیِن سانہِ طرفہٕ لاتعداد درود و سلام، بالخصوص ییٚمہِ اُمت کِس رہبر کامل، سید ولد آدم، امام الانبیاء، سرور کائنات، معلم کائنات، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو زندگی ہٕنٛدِس تمام قدمے قدمس پٮ۪ٹھ تمام انسٲنیتس، بالخصوص مسلمانن، مفصل، مدلل رہبری تہٕ رہنمٲیی کٔر۔ اللہ تعالیٰ سٕنٛز رحمت، مغفرت تہٕ سلامتی ٲسِن تمام اہلِ بیتن پٮ۪ٹھ، تمام صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس رحمتس اندر جاے، پننِس مغفرتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ مسلمانو، انشاء اللہ الرحمن کرو أسۍ آز لب کُشٲیی زِ دُنیاہس اندر یُس زن ظلم و زیادتی چھِ سپدان، یِم دُنیہٕکۍ ظٲلِم جٲبِر انسان چھِ مسلمانن پٮ۪ٹھ یا انسٲنیتس پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ ظلم و زیادتی کران، یِم کیٛاہ منصوبہٕ، یِم کیٛاہ پالسیٖز، یِم کیٛاہ سٹریٹجیٖز چھِ اپناوان اور اسہِ کیٛاہ چھُ اتھ متعلق روٗلِنگ بیان کٔرمٕژ رۄبِ کائناتن۔ انشاء اللہ الرحمن وٕچھو أسۍ، لیکن أسۍ بوزو بڑٕ حساس سان۔ یہِ چھَنہٕ أزۍ یوت یہِ ظلم و زیادتی گٔمٕژ کینٛہہ، بلکہِ أسۍ وٕچھو اَمیُک آگُر کیٛاہ چھُ اور مُدعا و مقصد چھُ کیٛاہ أزکٮ۪ن تہِ، یِم زن انسٲنیتس پٮ۪ٹھ یا مسلمانن پٮ۪ٹھ خصوٗصی طور ظلم و زیادتی کران۔ مسلمانو، رۄبِ کائنات چھُ بیان کران سورۃ الغافرس اندر، اللہ رب العزت فرماوان، "وَلَقَدْ أَرْسَلْنَا مُوسَىٰ بِآيَاتِنَا وَسُلْطَانٍ مُّبِينٍ۔" رۄب چھُ فرماوان زِ اسہِ حض سوٗز موسیٰ علیہ الصلوۃ والسلام پننہِ آیات ہٮ۪تھ اور واضح تہٕ کھُلہٕ نِشٲنی ہٮ۪تھ سوٗز اسہِ، یعنی واضح دلیل ہٮ۪تھ سوٗز اسہِ موسیٰ علیہ الصلوۃ والسلام۔ مسلمانو، نِشٲنی چھِ، موسیٰ علیہ الصلوۃ والسلامس اوس رۄبن کوٚرمُت عصا عطا، یدِ بیضا عطا یا باقی معجزات عطا۔ ییٚلہِ أسۍ وٕچھان چھِ، أسۍ تھاوو پسِ منظرس اندر، دِل و دٮ۪ماغس اندر انو أسۍ زِ ییٚمہِ ساتہٕ موسیٰ علیہ الصلوۃ والسلام فرعونس کُن، فرعون سٕنٛدِس قومس کُن گوٚو رۄب سٕنٛدِ طرفہٕ، تمہِ وقتہٕ ہسا اوس یہِ فرعون سٮ۪ٹھاہ ظٲلِم تہٕ جٲبِر۔ أمۍ ٲسۍ بنی اسرائیل مظلوٗم بنٲومٕتۍ، مغلوٗب کٔرمٕتۍ اور تِمن پٮ۪ٹھ اوس مُختٔلِف قٕسمٕچ ظُلمہٕ زیادتی کران۔ مسلمانو، یہِ فرعون اوس واریاہ زیادٕ، یتھ أسۍ ونو سُپر پاور۔ أمِس نِش اوس واریاہ اسلحہ، أمِس اوس ملٹری پاور، أمِس اوس واریاہ زیادٕ فوج۔ اِوٕن کہِ اگر تہِ کانٛہہ أمۍ سٕنٛدِ وقتہٕ أمِس کانٛہہ چیلنج، کانٛہہ سِولایزیشن کرِ ہا یا کانٛہہ نیشن، کانٛہہ قوم کرِ ہا، یہِ اوس تٔمِس نیست نابوٗد کران۔ مسلمانو، تُہۍ تھٲیزیو یاد، یہِ چھُنہٕ سُہ برٛوٗنٛٹھِم خطبہٕ کینٛہہ یُس مےٚ ونیٛاو اتھ پٮ۪ٹھ، یہِ چھُ بدل بالکل۔ یُس مےٚ امہِ برونٛٹھ کریٛاو بیان فرعونس مُتعلق تہٕ موسیٰ علیہ الصلوۃ والسلامس مُتعلق، یہِ چھُنہٕ سُہ خطبہٕ کینٛہہ، تُہۍ بوٗزِو حساس سان۔ گوٚو، اَسہِ چھِ پتہ زِ فرعون ہسا اوس سٮ۪ٹھاہ ظٲلِم تہٕ جٲبِر بادشاہ، حُکمران۔ موسیٰ علیہ الصلوۃ والسلام چھُ وۄنۍ یِمنٕے کُن یِوان مبعوث کرنہٕ۔ اور اِوٕن یِم زن اتھ زمانس اندر أمۍ سٕنٛز سلطنتہٕ بغٲر باقٕے سلطنتہٕ آسہٕ، باقٕے سِولایزیشن آسہٕ، باقٕے قوم ٲسۍ، أمِس اوس تِمن سۭتۍ واریاہ اصل تعلق۔ اور اِوٕن کہِ یِم زن اتھ زمانس منٛز واریاہ بٔڑۍ رایل انسان ٲسۍ، امیر گھرانو اندر تعلق تھاون وٲلۍ انسان ٲسۍ، تِم ٲسۍ أمۍ سٕنٛدسٕے أتھۍ سلطنتس اندر ایجوکیشن حٲصِل کرنہِ یِوان۔ گوٚو مسلمانو، اَسہِ چھُ معلوٗم زِ یہِ اوس، یَتھ أسۍ وَنو، اِکنامِکلی تہِ، پُلٹِکلی تہِ، سوشلی تہِ اوس یہِ واریاہ ویل ڈیولپڈ۔ اور اِوٕن اَسہِ سارنٕے چھُ معلوٗم زِ یِم زَن مصرَس اندر آز تہِ نظرِ چھِ یِوان یا تَتھ زمانَس منٛز تہِ ٲسۍ یِم فرعون سٕنٛز، یِم زَن أمِس سٕنٛدِس اَتھ سلطنتَس منٛز کَمہِ قٕسمٕچ کنسٹرکشن ٲس، آرکیٹیکچر کیٛاہ اوس، یِم زَن تِم پیرامِڈز ٲسۍ أمۍ بَنٲومٕتۍ یا واریاہ بَجہِ بِلڈِنٛگ آسہٕ أمۍ بَنامژٕ۔ تُہۍ وٕچھِو اَتھ زمانَس اندر کیٛازِ آسہٕ أمۍ یِم بَجہِ بَجہِ بِلڈِنٛگ تعمیٖر کَرِمَژٕ۔ مسلمانو، اِنسان ییٚلہِ یِمَن کُن نظر چھُ آز تہِ ترٛاوان، آز تہِ چھُ اَکھ اِنسان یہِ اِمیجِن ہٮ۪کان کٔرِتھ کہِ کۭتیٛاہ خطرناک تہٕ سٮ۪ٹھاہ زیادٕ پاورفُل، طاقتور سلطنت چھِ ٲسمٕژ فرعون سٕنٛز۔ اور کۭتیٛاہ خطرناک چھِ یِم ٲسمٕتۍ، کِتھ پٲٹھۍ چھِ یِم ٲسمٕتۍ ویل اِکوِپڈ، کوتاہ زیادٕ اسلحہ چھُ یِمن اوسمُت اَمہِ ساتہٕ، تِکیازِ یہِ چھُ اَسہِ فِکرِ تران ییٚلہِ زن أسۍ یِہنٛزن یِمن بجن بلڈنگن کُن نظر چھِ تراوان۔ مُسلمانو، اَمیُک مقصد اوس اکھ یہِ تہِ کہِ یُس تہِ کانٛہہ قوم اُکُن گُزرِ ہا، یِمن بلڈنگن کُن نظر پیٚیہِ ہس، تٔمِس گژھِ ہا دِلس اندر رعب تہٕ ڈر پٲدٕ کہِ یِم کمہِ قٕسمٕکۍ انسان چھِ، یِمن سۭتۍ پزِ نہٕ چھیڑُن، یِمن سۭتۍ پزِ نہٕ بغاوت کرٕنۍ، تِکیازِ یہِ اوس أمۍ رعب داب تھاونہٕ خٲطرے قٲیِم کٔرمٕژ۔ یہِ اوس واریاہ زیادٕ ظٲلِم جٲبِر اِنسان دُنیاہَس اندر، اِوٕن کہِ أسۍ چھِ زانان کہِ أمۍ اوس ووٚنمُت، "انا ربکم الاعلی"، یعنی یہِ شوٹھ اوس بوٚڑ بارٕ دعویٰ کران، بڑِ رۄب آسنُک دعویٰ کران۔ اِوٕن کہِ قرآن حکیٖم چھُ بیان کران، رۄب چھُ فرمان، "وفرعون ذی الاوتاد الذین طغوا فی البلاد"، کہِ یُس یہِ فرعون اوس، أمِس سۭتۍ یہِ ہسا اوس واریاہ میکھ وول۔ یعنی مُراد چھُ کہِ أمِس اوس بوٚڑ بارٕ لشکر فوج، واریاہ خۭمٕچ کثرت ٲس أمِس نِش، ٹینٹ، اور پتہٕ اوس یہِ یتھ یتھ مُلکس، یتھ یتھ علاقس، یتھ یتھ سلطنتس یہِ قبضہٕ اوس کران، تتہِ اوس یہِ یِمے کثرت سان ٹینٹ دِوان، گاڑان اور یِمے میکھ دِوان۔ توے آو أمِس قرآن حکیٖمس یہِ منٛز وننہٕ میکھ وول۔ اور رۄب فرمان، "الذین طغوا فی البلاد"، کہِ یِمو ساروی فرعونن تہٕ یِم أمِس سۭتۍ باقٕے ٲسۍ، یِمو ہسا ٲس سٮ۪ٹھاہ زیادٕ سرکشی کٔرمٕژ، ظُلمہٕ زیادتی ہٕنٛز، سٮ۪ٹھاہ زیادٕ فتنہٕ فساد برپا کوٚرمُت شہرن اندر۔ مُسلمانو، گوٚو اللہ رب العزت چھُ أمۍ سٕنٛدِ ظُلمہٕ زیادتی کُن اِشارٕ کران۔ اِوٕن کہِ اللہ تعالیٰ چھُ أمۍ سٕنٛز یۄس زن پُلٹِکل سٹریٹجی ٲس، یۄس زن سیٲسی حکمت عملی ٲس فرعونس، اتھ کُن تہِ اَسہِ اِشارٕ کران۔ رۄب فرمان سورۃ القصص کہِ حوالہٕ، رۄب کران بیان، "ان فرعون علا فی الارض جعل اہلہا شیعا"۔ رۄب چھُ کران بیان کہِ أمۍ فرعونن، یقیناً ہسا ٲسۍ فرعونن زٔمیٖنس پٮ۪ٹھ واریاہ زیادٕ سرکشی کٔرمٕژ اور أمۍ ہسا ٲسۍ یِم اتِکۍ لوٗکھ، اتِکۍ بسکیٖندار، اتِکۍ روزن وٲلۍ الگ الگ کٔرمٕتۍ، گروہن اندر ٲسِن کٔرمٕتۍ تقسیٖم۔ مُسلمانو، یۄس أسۍ وٕچھان چھِ ہندوستانس اندر ڈِوایڈ اینڈ روٗل، سُہ چھُنہٕ یوٗں ہی آمُت کینٛہہ، بلکہِ سُہ چھُ اَمے پٮ۪ٹھ آمُت، فرعون سٕنٛدِ طرزِ عملہٕ پٮ۪ٹھے آمُت۔ کہِ ہے، تُہۍ کٔرِہُکھ سا الگ الگ، یتھ پٮ۪ٹھ تۄہہِ حکوٗمت کرٕنۍ آسہِ، یتھ علاقس پٮ۪ٹھ، تتِکۍ لوٗکھ کٔرِہُکھ الگ الگ۔ تُہۍ ہیٚکِو تِم اصل پٲٹھۍ مغلوٗب کٔرِتھ، مظلوٗم کٔرِتھ۔ ییٚلہِ تُہۍ الگ الگ کٔرِو، تُہۍ ہسا ہیٚکِو تِمن پٮ۪ٹھ اصل پٲٹھۍ حکوٗمت کٔرِتھ۔ اور سٹریٹجی اپنٲو فرعونن تہِ مصرس اندر اور بنی اسرائیل کوٚرُن پننہِ غلٲمی ہُنٛد شکار، الگ الگ کٔرِن یہِ۔ مُسلمانو، أمۍ ٲسۍ یِم بنی اسرائیل پننہِ ظُلمہٕ زیادتی ہٕنٛدۍ شکار کٔرمٕتۍ۔ واریاہ ظُلمہٕ زیادتی اوس یِمن کران۔ رۄب چھُ کران بیان، "وسلطان مبین"، کہِ اَسہِ سوٗز موسیٰ علیہ الصلوۃ والسلام برہان ہٮ۪تھ، واضح دلیل ہٮ۪تھ، ثبوٗت ہٮ۪تھ۔ کٔمِس کُن؟ فرعونس کُن۔ اصل میں چھِ اتھ ونان، اگر أسۍ ونو "وسلطان مبین"، اتھ چھِ ونان اصل میں اتھارٹی تہِ۔ یعنی اگرچہِ فرعون اوس اتھ دُنیاہس اندر امہِ ساتہٕ اتھ قومس اندر اتھارٹی تھاوان، لیکن موسیٰ علیہ الصلوۃ والسلام سوٗز بجہِ اتھارٹی اور اتھارٹی ہٮ۪تھ سوٗز۔ گوٚو، اسہِ چھُ فکرِ تران کہِ أمِس فرعون سُنٛد مُدعا و مقصد اوس امہِ ساتہٕ کہِ یہِ اوس واریاہ ظُلمہٕ زیادتی ہٕنٛز انتہا کرن وول، یہِ اوس بچن قتل کرن وول تہِ۔ رۄب چھُ فرمان، اسہِ ہسا سوٗز امہِ ساتہٕ موسیٰ علیہ الصلوۃ والسلام یا یِہُنٛد بوے تہِ ہارون علیہ الصلوۃ والسلام فرعونس کُن۔ رۄب چھُ فرمان، "الی فرعون و ہامان و قارون فقالوا ساحر کذاب"۔ رۄب چھُ کران بیان کہِ فرعونس کُن، ہامانس کُن اور قارونس کُن ہسا سوٗز اسہِ موسیٰ علیہ الصلوۃ والسلام۔ لیکن تِمو کیٛاہ ووٚن؟ فرعونن ووٚن یا ہامانن تہٕ قارونن ووٚن، یِمو ووٚن، یہِ ہسا چھُ نعوذ باللہ بوٚڑ بارٕ جادوٗگر تہٕ بیٚیہِ ہسا چھُ یہِ اپزیور، نعوذ باللہ۔ موسیٰ علیہ الصلوۃ والسلام یا یِہُنٛد بوے ہارون علیہ الصلوۃ والسلام۔ مُسلمانو، یُس زن فرعون چھِ اَسہِ پَیی، ظٲلِم جٲبِر بادشاہ اوس یہِ۔ یُس زن ہامان اوس، یہِ اوس فرعونس خاص وزیٖر تہٕ مشیٖر۔ اور یُس زن پتہٕ قارون اوس، تۄہہِ آسہِ عموٗمی طور بوٗزمُت، یہِ اوس بوٚڑ بارٕ دولت مند انسان۔ لیکن ییٚلہِ تُہۍ أمۍ سٕنٛز سٹڈی کٔرِو وارٕ، یہِ چھُ اوسمُت اصل میں بنی اسرائیلُکُے۔ یُس قوم فرعونن پننہِ ظُلمہٕ زیادتی ہُنٛد شکار کوٚر، قارون چھُ تِمنٕے منٛز اوسمُت۔ لیکن أسۍ چھِ وٕچھان، کٕہٕنۍ تہِ قوم ہیٚکہِ نہٕ دُنیاہس اندر مغلوب گٔژھِتھ توٚتام، ظُلمہٕ زیادتی ہُنٛد شکار گٔژھِتھ توٚتام، یوٚتام نہٕ تمہِ قومٕکۍ کینٛہہ نتہٕ کینٛہہ لوٗکھ آسن غدار۔ اور برابر اوس قارون تی۔ قارون اوس پیڈ کوٚرمُت یِمو، یہِ اوس اکھ ایجنٹ فرعونہٕ سُنٛد، لیکن اوس یہِ بنی اسرائیل منٛزے۔ اور أمِس ٲسۍ سٮ۪ٹھاہ زیادٕ یِم مال دولت، پونٛسہٕ وغیرہ دِوان، اور یہِ اوس یِمو پننُے ہم نشین بنومُت۔ اور یہِ کیٛاہ اوس یہِ قارون؟ یہِ اوس اصل میں بنی اسرائیل منٛزے۔ لیکن مُسلمانو، یہِ اوس، کٲشِر پٲٹھۍ وَنو أسۍ، یہِ اوس مُخبِر وۄنۍ۔ اور أمِس ٲسۍ سٮ۪ٹھاہ پونٛسہٕ یِوان دِنہٕ۔ مُسلمانو، موسیٰ علیہ الصلوۃ والسلام یُتھُے وۄنۍ اَتھ کُن آو، یِمَن ظٲلِم جٲبرَن کُن آو، فرعونَس کُن، ہامانَس تہٕ قارونَس کُن آو، یِم گٔے وۄنۍ ترٛٮ۪شوَے جمع۔ فرعون تہِ، ہامان تہِ تہٕ قارون تہِ، یِم گٔے ترٛٮ۪شوَے جمع۔ یِمو کوٚر مشور اور یِمو کوٚر پننِس قومَس سۭتۍ تہِ مشور۔ یِمو دوٚپ، ہے، یہِ چھُ، یِمَن ٲس پَتہ، یہِ چھُ رۄب سٕنٛدے طرفہٕ پیغمبر علیہ الصلوۃ والسلام۔ چوٗنٛکہِ یِمَن اوس وۄنۍ کانٛہہ نتہٕ کانٛہہ پروپیگنڈا اپناوُن، یِمو کٔر وۄنۍ اکھ پُلٹِکل سٹریٹجی اپنٲو یِمو۔ یِمو دوٚپ، ہے، بالفاظ دیٖگر، أمِس تہِ پوشو نہٕ أسۍ یِتھ پٲٹھۍ دلایلن، کیازِ أمِس ہسا چھُ اللہ رب العزت ساتھ دِوان، أمِس چھُ رۄب سُنٛد ساتھ، یہِ چھُ رۄب سٕنٛدِ طرفہٕ، أمِس کتہِ پوشو أسۍ؟ گوٚو، یِمو اپنوو اکھ منصوٗب، یِمو دوٚپ، ہے، أسۍ ہسا دِمو أمِس لیبل، کیٛاہ؟ ساحر کذاب۔ أسۍ دِمو أمِس لیبل کہِ یہِ ہسا چھُ بوٚڑ جادوٗگر اور یہِ ہسا چھُ کذاب، نعوذ باللہ من غضب اللہ۔ گوٚو، اپنوو یِمو پروپیگنڈا مُسلمانو اور پننِس قومس کوٚرُکھ باور کہِ ہے، یُس زن موسیٰ علیہ الصلوۃ والسلام چھُ، بیٚیہِ ہارون علیہ الصلوۃ والسلام چھُ، یا باقٕے أمۍ سُنٛد یُس زن قوم چھُ، اصل میں چھِنہٕ أمۍ سٕے نِش، أمۍ سٕنٛدسٕے قومس نِش أسۍ محفوٗظ کینٛہہ۔ أمۍ دیُت یہِ تاثُر پننِس قومس۔ تۄہہِ چھو پَیی مُسلمانو، یِم زن پُلٹِکل لیڈرز چھِ آسان، تِم چھِ آسان ماٹِویشنل سپیٖکرز تہِ۔ تِمن چھِ پتہ آسان کِتھ پٲٹھۍ چھُ عوام مٲیِل تہٕ قٲیِل کرُن۔ اور فرعون اوس ساروی کھۄتہٕ بوٚڑ بارٕ پُلٹِکل حیثیت تھاوان، یہِ اوس پالٹیشن بوٚڑ بارٕ، اور یہِ اوس ماٹِویشنل سپیٖکر تہِ، یہِ اوس زبردست، أمِس اوس پاور، اسلحہ تہِ اوس أمِس، لیکن أمِس اوس زبٲنۍ ہُنٛد پاور تہِ۔ اور أمۍ کوٚر پنُن قوم مٲیِل تہٕ قٲیِل، دوٚپنکھ، ہے، اصل میں ہسا چھُ اَسے خطرٕ، اصل میں چھُ خطرٕ اَسے یِمن قومن نِش، موسیٰ علیہ الصلوۃ والسلامس نِش اور بیٚیہِ أمۍ سٕنٛدِس قومس نِش، بنی اسرائیلس نِش۔ أسی ہسا چھِ غٲر محفوٗظ۔ اور اَمہِ پتہٕ کیٛاہ وَنان رۄبِ کائنات؟ رۄب فرمان، قالوا إن هذان لساحران يريدان أن يخرجاكم من أرضكم بسحرهما۔ رۄب فرمان، أمۍ فرعونن، یِمو ہسا ووٚن پننِس قومس، لٔگۍ یِم وننہِ، ہے، یِم ہسا چھِ محض جادوٗگر۔ موسیٰ علیہ الصلوۃ والسلام تہٕ ہارون علیہ الصلوۃ والسلام، یِم چھِ محض جادوٗگر اور یِہُنٛد ارادٕ ہسا چھُ، یِم ہسا چھِ یژھان تۄہہِ پننہِ ییٚمہِ زٔمیٖن منٛز نٮ۪بر کڑٕنۍ۔ مُسلمانو، کُس اوس اصل میں یژھان زٔمیٖن منٛز نٮ۪بر کڑُن؟ فرعون۔ یِم ٲسۍ یژھان اصل میں بنی اسرائیلس نٮ۪بر کڑُن زٔمیٖن منٛز، لیکن الٹہٕ کیٛاہ الزام دِوان؟ یہِ چھُ دپان الٹہٕ، نہ، بنی اسرائیل تہٕ موسیٰ علیہ الصلوۃ والسلام چھِ اصل میں اسہِ تہٕ سٲنِس قومس یژھان پننہِ زٔمیٖن منٛز نٮ۪بر کڑُن۔ یہِ چھُ پننِس قومس یہِ پران، پننِس قومس یہِ تقریر کران۔ اور مُسلمانو، امہِ پتہٕ کیٛاہ چھُکھ ونان؟ دپان چھِکھ، ہے، یِم ہیٚکن نہٕ اسہِ نٮ۪بر کٔڑِتھ کینٛہہ، مگر یِم ہسا چھِ اسہِ یژھان نٮ۪بر کڑُن۔ کتھ بلبوتس پٮ۪ٹھ؟ کتھ زورس پٮ۪ٹھ؟ جادوٗگری ہٕنٛدِس زورس پٮ۪ٹھ۔ استغفر اللہ۔ اور امہِ پتہٕ کیٛاہ ونان رۄب؟ وَيَذْهَبَا بِطَرِيقَتِكُمُ الْمُثْلَىٰ۔ یہِ ونان کہِ ہے، فرعونن ہسا ووٚن پننِس قومس، ہے، اصل میں چھِ یِم تۄہہِ یژھان نٮ۪بر کڑُن زٔمیٖن منٛز، بیٚیہِ چھِ یِم یژھان تُہنٛدِس رٕتِس طریٖقس، تُہنٛدِس رٕتِس مذہبس ختم کرُن، تباہ تہٕ برباد کرُن۔ مُسلمانو، وٕچھِو وۄنۍ، یُس زن فرعون اوس، أمۍ کوٚر واریاہ حدس تام ماٹِویٹ پنُن قوم۔ اور دوٚپنکھ، وۄنۍ ؤنِو تُہۍ مےٚ مشورٕ کہِ أسۍ کیٛاہ کرو یِمن سۭتۍ، بنی اسرائیلس سۭتۍ، یِتھ پٲٹھۍ زن پالیٹیشن ونان چھِ اصل پٲٹھۍ تقریرس منٛز، کران چھِ ماٹِویٹ۔ پتہٕ کیٛاہ چھِ تتھ حقیٖقت آسان، سۄ چھِ اَسہِ پَیی۔ مُسلمانو اپنووُن وۄنۍ پلان، مگر رۄبن کیٛاہ کوٚر بیان؟ أمۍ اپنوو یہِ منصوٗبہٕ، یہِ گوٚو کامیاب۔ أمۍ ہسا کٔرۍ قٲیِل سٲری پنٕنۍ لوٗکھ تہٕ بیٚیہِ پنٕنۍ یِم زن وزیٖر وغیرہ اوسُس، فوج اوسُس۔ رۄب چھُ فرماوان، مگر اَسہِ تہِ ہسا چھُ اکھ پلان، اَسہِ تہِ اوس پلان۔ رۄب فرماو، "وَنُمَكِّنَ لَهُمْ فِي الْأَرْضِ وَنُرِيَ فِرْعَوْنَ وَهَامَانَ وَجُنُودَهُمَا مِنْهُمْ مَا كَانُوا يَحْذَرُونَ۔" مُسلمانو، فرعونن ونیو امہِ برونٛٹھ کہِ اسہِ چھُ یِمن نِش خوف، أسۍ چھِ غٲر محفوٗظ یِمن نِش، لیکن تٔمۍ ونیو یہِ زبٲنۍ۔ لیکن مُسلمانو، وقت گُزرنس سۭتۍ باسیو پٔزۍ پٲٹھۍ دِلس اندر باسیو خوف۔ کٔمِس؟ فرعونس۔ رۄبن ترٛوو رعب پٔزۍ پٲٹھۍ، ڈر تہٕ خوف پٔزۍ پٲٹھۍ فرعون سٕنٛدِس دِلس اندر، ہامان تہٕ قارون سٕنٛدِس دِلس اندر پٔزۍ پٲٹھۍ ترٛوونکھ رعب۔ مُسلمانو، کانٛہہ ہیٚکیٛاہ اِمیجِن کٔرِتھ کہِ اکھ اِنسان آسہِ سب واریاہ زیادٕ سُپر پاور، مٲنۍ تون تُہۍ امریکہ یا پالیٹیشنز سُپر پاور واریاہ زیادٕ، یِمن چھِ واریاہ زیادٕ سِکیورٹی تہِ آسان، واریاہ زیادٕ باڈی گارڈز تہِ آسان، واریاہ زیادٕ بڑٮ۪ن قلعن تہٕ محلاتن اندر چھِ یِم آسان محفوٗظ۔ لیکن مُسلمانو، سورُے اسلحہ ٲسِتھ، سورُے فوج پانس انڈر ٲسِتھ تہِ وٕچھِو تُہۍ رۄب کران بیان کہِ یِمن ہسا چھُ دِلس منٛز ڈر۔ اللہ اکبر۔ یُس زن پننِس پانس چھُ ونان دُنیاہس اندر، "انا ربکم الاعلیٰ"، رۄب چھُ دپان، ؤلِو بہٕ ونو تٔمۍ سٕنٛدِ دِلٕچ کیفیت کیٛاہ چھِ۔ تٔمِس چھُ دِلس اندر رعب تہٕ ڈر بیوٗٹھمُت۔ تٔمِس چھُ یقیٖن، یُس زن بنی اسرائیل چھُ، موسیٰ علیہ الصلوۃ والسلام، تٔمۍ سُنٛد قوم چھُ، یِم کڑن اَسہِ پننہِ ییٚمہِ زٔمیٖن منٛز، یِم کڑن اَسہِ ییٚتہِ۔ اور تِکیٛازِ اَسہِ چھِ پتہ، تِمن تہِ، فرعونس ٲس پتہ، أسۍ چھِ نافرمان، أسۍ چھِ سرکش، أسۍ چھِ باغی۔ اور تٔمِس اوس یہِ ڈر اَوٕ موٗجوٗب کہِ یِم کڑن اَسہِ ضروٗر ییٚتہِ، تِکیٛازِ أسۍ چھِنہٕ قومٕچ رٕژر یژھان کینٛہہ، أسۍ چھِنہٕ اصل میں امن و شانتی یژھان کینٛہہ، أسۍ چھِ اصل میں فتنہٕ فساد یژھان، أسۍ چھِ اصل میں یژھان بنی اسرائیل مغلوب کرُن، پنٕنۍ غلام بناوٕنۍ۔ اور بنٲومٕتۍ تہِ ٲسِن واریاہس ٹایمس۔ مُسلمانو، گوٚو اسہِ چھُ فکرِ تران، رۄب چھُ دپان، "ما کانوا یحذرون"، ہے، یِم ہسا ٲسۍ وۄنۍ کھوژان، دِلس اندر اوس یِمن ڈر۔ گوٚو مُسلمانو، میانہِ وننُک مُدعا و مقصد چھُ کہِ أسۍ زانو فرعون سٕنٛز سٹریٹجی کیٛاہ ٲس، أمۍ سٕنٛز حکمت عملی کیٛاہ ٲس، أمۍ سٕنٛز یۄس زن راجنیتی تہٕ سیٲسی عمل کیٛاہ ٲس۔ اور مُسلمانو، برابر یوٚتام دُنیا چھُ، توٚتام یِم تہِ ظٲلِم تہٕ جٲبِر وۄتھن دُنیاہس اندر، تِم اپناین ضروٗر تہٕ ضروٗر فرعون سٕنٛز یِہے یہِ سٹریٹجی، یِہے یہِ پالسی۔ ضروٗری چھُ تِم اپناوُن۔ اور دُنیا وٕچھِو تُہۍ، تُہۍ وٕچھِو دُنیاہَس اندر کیٛاہ چھُ گژھان۔ تُہۍ وٕچھِو کائنات چھُ وٕنکیٚنَس، پوٗرٕ دُنیا چھُ وٕنکیٚنَس دَزان۔ مُسلمانَن پٮ۪ٹھ کۭژاہ ظُلمہٕ زیادتی چھِ یِوان کرنہٕ۔ مُسلمانو، تواریٖخ تُلِو تُہۍ، تواریٖخ چھِ وٕنکیٚنَس گواہ کہِ برابر یِم تہِ ظٲلِم تہٕ جٲبِر چھِ دُنیاہَس اندر ؤتھمٕتۍ، تِمو چھُ برابر فرعون سٕنٛز یِہے یہِ طرزِ عمل اپنومُت، ظُلمہٕ زیادتی ہُنٛد۔ گوٚو اللہ رب العزت کیٛاہ چھُ اَسہِ وَنان؟ بہٕ حض چھُسو تۄہہِ اَمے موٗجوٗب موسیٰ علیہ الصلوۃ والسلام سُنٛد یہِ عظیٖم قصہٕ بیان کران اور فرعون سٕنٛز یِم پالسیٖز، یہِ جعل سٲزی، یہِ دغل دوستی، یہِ ظُلم و زیادتی ہُنٛد طریٖقہٕ بیان کران اَوٕ موٗجوٗب، تاکہِ تۄہہِ گژھِ معلوٗم، تاکہِ اَسہِ گژھِ معلوٗم کہِ پرٛٮ۪تھ کانٛہہ فرعونس پتہٕ یِوان وول فرعون آسہِ برابر أمۍ سٕے ہیوٗ۔ یہِ کٕم حربہٕ اپناوٕنۍ۔ اور مُسلمانو، کیٛاہ چھُ وٕنکیٚنَس گژھان؟ رۄب چھُ بیان کران، "فلما جاءهم بالحق من عندنا"۔ اللہ رب العزت فرمان، پس ییٚلہِ اَسہِ یِمن کُن، فرعونس کُن، ہامانس، قارونس تہٕ أمۍ سٕنٛدِس قومس کُن سوٗز موسیٰ علیہ الصلوۃ والسلام دیٖنِ حق ہٮ۪تھ، واضح دلائل ہٮ۪تھ۔ اور امہِ پتہٕ کیٛاہ فرمان رۄب؟ "قالوا اقتلوا ابناء الذين آمنوا معه"۔ اللہ اکبر۔ مُسلمانو، فرعونن، ہامانن، قارونن، یِمو دیُت حُکُم۔ فرعونن بیترِ ووٚن پننِس فوجس، ہے، یُس زن یہِ موسیٰ علیہ الصلوۃ والسلام چھُ، أمِس سۭتۍ یِم زن ایمان وٲلۍ چھِ، یِمو ایمان چھُ اوٚنمُت، تِہنٛدۍ لڑکہٕ کٔرِہُکھ تُہۍ قتل۔ اللہ اکبر۔ مُسلمانو، ییٚتٮ۪ن چھِ زبردست پوینٹ۔ أمۍ کیٛازِ ووٚن نہٕ، فرعونن کیٛازِ ووٚن نہٕ، یُس زن موسیٰ علیہ الصلوۃ والسلام چھُ، أمۍ سٕنٛدۍ یِم زَن سٲتھی چھِ ایٖمان اَنَن وٲلۍ، تِمَے کٔرِہُکھ قتل۔ أمۍ کیٛازِ ووٚن نہٕ یہِ؟ أمۍ دوٚپ أمۍ سٕنٛدٮ۪ن سٲتھیَن، یِمو ایٖمان چھُ اوٚنمُت أمِس سۭتۍ، تِمنٕے ہٕنٛدۍ بَچہٕ کٔرِہُکھ قتل۔ مُسلمانو بوٗزِو، تِکیٛازِ أسۍ چھِ زانان، اَکھ وجہ چھُ کہِ أمِس اوسُکھ برونٛٹھٕے ووٚنمُت، ہے، بنی اسرائیلس منٛز یی اَکھ بَچہٕ، یُس زَن چٲنِس تخت و تاجس کَرِ تاراج، یُس زَن چون تخت و تاج کَرِ ختم، یُس زَن چٲنۍ بادشاہیت کَرِ ختم، یُس زَن تۄہہِ نیست نابوٗد کَرِوٕ۔ اَکھ گوٚو یہِ۔ لیکن مُسلمانو، بیٛاکھ چیٖز تہِ چھُ۔ رۄب چھُ فرمان، أمۍ فرعونن ووٚن اَتھ سۭتۍ یہِ تہِ، "واستحيوا نساءهم وما كيد الكافرين إلا في ضلال۔" رۄب فرمان، أمۍ دوٚپ کہِ اَکھ کٔرِوکھ یِمن سۭتۍ، یِم زَن چھِ یِہِنٛدۍ بَچہٕ کٔرِوکھ قتل، لٔڑکہٕ کٔرِوکھ قتل، لیکن یِہٕنٛزٕ کورِ تِم ترٛٲیہُکھ یَلہٕ، تِم تھٲیِوکھ زِندٕ، تِم مہٕ کٔرِو قتل۔ اور رۄب کرن بیان، "وما كيد الكافرين إلا في ضلال"، کہِ یِم زَن یِم کٲفِر چھِ، یِم چھِ یہِ جعل سٲزی کران، دھوکہٕ بٲزی کران، حیلہٕ بٲزی کران۔ اور یِہٕنٛز یہِ حیلہٕ بٲزی، جعل سٲزی کرٕنۍ، یہِ چھِ گُمرٲہی، یہِ چھِ سٮ۪ٹھاہ بٔڑ بار گُمرٲہی۔ یِم کٲفِر چھِ آسنٕے گُمرٲہی اندر، یِمن چھِ یہِ بٔڑ بار گُمرٲہی۔ گوٚو، کیٛاہ ووٚن فرعونن؟ یِہِنٛدۍ یِم زَن سٲتھی چھِ، یِہِنٛدۍ بَچہٕ کٔرِو قتل اور بٔچی ترٛٲیِوکھ یَلہٕ۔ مُسلمانو، دوٚیِم معنی، دوٚیِم مُراد چھُ کہِ فرعون اوس اصل میں بوٚڑ بارٕ پالیٹیشن۔ وٕچھو، یِمن کۄس سیاست چھِ آسان۔ أمۍ ووٚن اَوٕ موٗجوٗب یِہِنٛدۍ بَچہٕ کٔرِو قتل، تاکہِ ہے، یُس زَن موسیٰ علیہ الصلوۃ والسلام سُنٛد قوم چھُ، تِم ہسا سمجھن موسیٰ علیہ الصلوۃ والسلام سُنٛد وجوٗد نحوست، نعوذ باللہ۔ تِم سمجھن أمۍ سُنٛد وجوٗد مُصیبتُک بٲعث تہٕ ذٔریعہٕ۔ کیٛازِ؟ اور مُسلمانو سمجھنٕے یوت نہٕ کینٛہہ، قرآن حکیٖمن کوٚر بیٚیِس جایہِ بیان۔ رۄبن کوٚر سورۃ الاعرافس اندر بیان، موسیٰ علیہ الصلوۃ والسلام سٕنٛدۍ قومن ووٚن تہِ پتہٕ موسیٰ علیہ الصلوۃ والسلامس۔ کیٛاہ ووٚننس؟ "قالوا أوذينا من قبل أن تأتينا ومن بعد ما جئتنا۔" رۄب فرمان، موسیٰ علیہ الصلوۃ والسلام سٕنٛدۍ قومن ووٚن موسیٰ علیہ الصلوۃ والسلامس، اے موسیٰ علیہ الصلوۃ والسلام، ہے چانہِ یِنہٕ برونٛٹھ تہِ ٲسۍ أسۍ مُصیبتس اندر، پریشٲنی اندر، ظُلم زیادتی اندر، تکالیٖفن اندر، چانہِ یِنہٕ پتہٕ تہِ چھُ اَسہِ یِہوٚے حال۔ گوٚو ووٚن نۄمو۔ فرعون اوس زانان۔ مُسلمان اگر کٲشرٮ۪ن آسہِ نا یہِ حساب، کٲشِر کرن فرعونس تہِ پیٖر، دپان یہِ اوس پیٖر، دپان یہِ چھُ پٔتمہِ برونٛٹھمہِ خبرٕ وَنان۔ واللہ العظیٖم چھُ وَنان۔ فرعونن ووٚن گۄڈٕنیتھٕے، دوٚپُن، ہے، تُہۍ کیٛاہ کٔرِو کٲم، پننِس فوجس دیُتُن حُکُم کہِ یِم زن یِم بنی اسرائیل چھِ، یِہِنٛدۍ یِم بچہِ، یِمن بڑٮ۪ن ہٕنٛدۍ یِم بچہِ کٔرِہُکھ قتل۔ أمِس ٲس پتہ کہِ یُس زن بنی اسرائیل چھُ، تِم ہسا سمجھن موسیٰ علیہ الصلوۃ والسلام سُنٛدُے وجوٗد بارِ گِرا۔ تِم دپن، أمِس برونٛٹھ تہِ تہٕ أمۍ سٕنٛدِ یِنہٕ پتہٕ تہِ ہسا اوس اَسہِ مُصیبت، أسۍ نسا گٔے اَمہِ مُصیبت تل آزاد۔ گوٚو، فرعون اوس یہِ زانان، تِکیٛازِ یہِ اوس وقتُک بوٚڑ بارٕ حُکمران، بوٚڑ بارٕ پالیٹیشن۔ مُسلمانو، رۄبِ کائناتن ووٚن اتھ آیتس منٛز لاسٹس، "وما كيد الكافرين إلا في ضلال۔" رۄب ہیٚکہِ ہا یہِ تہِ ؤنِتھ، "وما كيد فرعون إلا في ضلال۔" رۄبن کیٛازِ ووٚن نہٕ "وما كيد فرعون إلا في ضلال"؟ مُسلمانو، اتھ چھِ ونان من الآن إلى الأبد، وٕنکہِ پٮ۪ٹھے برابر ہمیشہِ ہمیشہِ تام۔ رۄبس ٲس پتہ، یُس تہِ ظٲلِم تہٕ جٲبِر دُنیاہس اندر أمِس فرعونس پتہٕ یی، سُہ ہسا کرِ ضروٗر فرعونہٕ سُنٛد یہِ طرزِ عمل اختیار۔ مُسلمانو، رۄب چھُ ییٚتٮ۪ن اِشارٕ کران، رۄبن کوٚر نہٕ قٲد یہِ آیت فرعونس تانی یوت کینٛہہ، تِکیٛازِ رۄب چھُ زانان، یِم تہِ امہِ پتہٕ تہِ ظٲلِم تہٕ جٲبِر یِین، تِم ہسا آسن فرعونہٕ سُنٛدُے طرزِ عمل اختیار کرن وٲلۍ۔ اور مُسلمانو، رۄب چھُ اِشارٕ کران یِکُن تہِ کہِ ہے فرعونس بغٲر، یۄس زن أمۍ سٕنٛز پالسی ظُلم و زیادتی چھِ، it does not die here، یہِ چھَنہٕ ییٚتنٕے مران۔ نہ، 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 نہ۔ You will see in the future. فیوٗچرس منٛز وٕچھِو تُہۍ، وٕچھِو کۭتیاہ فرعون یِن۔ اور مُسلمانو، آز چھُنہ فرعون، امریکہ چھُنہ فرعون، یا ہندوستانس منٛز تہِ چھِنہ واریاہ فرعونیت اپناوان۔ یِم چھِنہ ظُلم زیادتی کران۔ اکھ گوٚو مُسلمانن ظُلم زیادتی، یِم چھِ انسٲنیتس تہِ ظُلم زیادتی کران۔ گوٚو رۄب کیٛاہ ونان؟ "وما كيد الكافرين إلا في ضلال۔" رۄبن ووٚن نہٕ "وما كيد فرعون إلا في ضلال۔" اگر رۄبن یہِ ونیٛاو نا، "وما کید فرعون الا فی ضلال"، تیٚلہِ ٲس یہِ پالسی امے ساتہٕ ختم گژھن واجِنۍ۔ تیٚلہِ پتہٕ یہِ اُبرِ ہا نہٕ مستقبلس منٛز، تیٚلہِ پتہٕ یِم فرعون یی ہن نہٕ دُنیاہس اندر۔ مگر رۄبن دیُت اَسہِ اشارٕ کمہِ ذٔریعہٕ؟ "وما کید الکافرین الا فی ضلال"، ییٚلہِ زن رۄبن کوٚر استعمال کافرین۔ رۄبن فرمو کہِ یِم زن یِم کٲفِر چھِ، فرعون سٕنٛز یۄس زن یہِ پالسی چھِ، یہِ نہ سا چھو وٕنکیٚنٕے امے ساتہٕ یوت دبن واجِنۍ، ختم گژھن واجِنۍ۔ فرعون موٗد تہٕ بس، أمۍ سٕنٛز پالسی، أمۍ سٕنٛز منصوٗبہٕ، أمۍ سٕنٛز ظُلمہٕ زیادتی جبر مۄکلیو نہ، بلکہِ أمِس پتہٕ ہسا چھِ واریاہ ظُلمہٕ زیادتی کرن وٲلۍ یِوان وٲلۍ دُنیاہس اندر، اور أمۍ سٕنٛزٕے پالسی ہسا اپناونہِ تِم۔ گوٚو مُسلمانو، وٕچھِو وۄنۍ اللہ رب العزت کیٛاہ فرماوان۔ رۄب چھُ فرماوان، "وقال فرعون ذرونی اقتل موسیٰ"۔ وۄنۍ ییٚلہِ موسیٰ علیہ الصلوۃ والسلام تمام حجت کٔر قٲیِم، ہارون علیہ الصلوۃ والسلام ہٮ۪تھ سۭتۍ، فرعونس تہٕ أمۍ سٕنٛدِس ہامانس، قارونس تہٕ أمۍ سٕنٛدِس فوجس، سٲرسٕے قومس کٔر حجت قٲیِم۔ وۄنۍ ما پوٗش یِم دلایلن؟ بٲطِل چھُنہٕ دلایلن پوشان، پتہٕ چھِ تِم حربہٕ اپناوان، پتہٕ چھِ تِم الزامات دِوان، پتہٕ چھِ تِم غلط ٹیگ دِوان، یہِ چھِ اَسہِ پَیی۔ اور مُسلمانو یِم پوٗش نہٕ کینٛہہ، أمۍ اپنایے واریاہ حربہٕ، یِم پوٗش نہٕ کینٛہہ۔ وۄنۍ کیٛاہ ووٚن أمۍ؟ أمۍ ووٚن، ہے، یِمو ساروی ووٚن کہِ ہے، خاص کر فرعونن ووٚن کہِ مےٚ ترٛٲیِو تُہۍ یَلہٕ، کٲشِر پٲٹھۍ مفہوٗم، مےٚ ترٛٲیِو تُہۍ یَلہٕ، مےٚ دِیِو تُہۍ موسیٰ علیہ الصلوۃ والسلام قتل کرنہٕ، یعنی بہٕ کرن وۄنۍ یہِ پانے قتل۔ کیٛازِ؟ أمۍ کیٛازِ ووٚن یہِ؟ اور اَمہِ پتہٕ ووٚن أمۍ اَتھ سۭتۍ سۭتۍ یہِ تہِ، "وَلْيَدْعُ رَبَّهُ"، ہے ترٛٲیِو سا تُہۍ مےٚ یَلہٕ، بہٕ کرن یہِ پانے قتل اور پُکارِن یہِ پننِس رۄبس۔ أمۍ ووٚن یہِ تکبرس اندر۔ أمِس گوٚو تکبر، أمِس اوس یوٗتاہ تکبر زیادٕ، أمِس اوس فوج، ملٹری پاور، واریاہ اسلحہ، خطرناک سپر پاور، سلطنت، ایمپائر ٲس أمِس اتھ دورس اندر، اور کٕہٕنۍ تہِ سِولایزیشن، کٕہٕنۍ تہِ نیشن اوس نہٕ أمِس سۭتۍ مُقابلہٕ ہٮ۪کان کٔرِتھ۔ یہِ اوس سپر پاور وقتُک۔ اور أمۍ دوٚپ اَمہِ پتہٕ، "تُہۍ ترٛٲیِو مےٚ یَلَے، بہٕ کرن وۄنۍ موسیٰ علیہ الصلوۃ والسلامٕے قتل۔" مُسلمانو، اتھ منٛز چھِ خطرناک حکمت۔ آز تہِ وٕچھِو تُہۍ دُنیاہَس منٛز کیٛاہ چھِ گژھان۔ یُس تھوڑا آسہِ نا پَرن وول، تٔمِس چھِ پَتہ کیٛاہ چھِ گژھان دُنیاہَس اندر۔ ییٚلہِ کُنہِ جایہِ کانٛہہ تحریٖک چھُ وۄتھان، یُس تِمَن لیٖڈر چھُنا آسان، اگر نہٕ تِم تَتھ تحریٖکَس پوشَن کینٛہہ، حربہٕ تہِ اپناون، ظُلمہٕ زیادتی تہِ کَرن، لیکن کامیاب گژھن نہٕ کینٛہہ، مُسلمانو، تِہُنٛد ٹارگیٹ چھُ پَتہٕ آسان تِہُنٛد لیٖڈر، تِہُنٛد زیُٹھ، تِہُنٛد اِمام۔ اور یہِ ٹارگیٹ کوٚر کُفارِ مکہ ہو ییٚمہِ اُمتُک غمخوار پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُفارو کوٚر ٹارگیٹ کُس؟ محمد عربی صلی اللہ علیہ وسلم۔ جنگِ احد چھُنا یاد؟ طائف چھُنا یاد؟ تِمو کُس کوٚر ٹارگیٹ؟ رسول اللہ صلی اللہ علیہ وسلم۔ تِمو دوٚپ، نعوذ باللہ، بالفاظ دیگر کہِ ہے یہِ فتنہٕ نعوذ باللہ تہِ چھُنہٕ مِٹن وول کینٛہہ، اسی لیے یُس یِمن زیُٹھ چھُ، تُہۍ مِٹٲیِو نعوذ باللہ سُے، فتنہٕ مۄکلہِ پانے۔ تِم ٲسۍ دَپان اِسلامَس فتنہٕ، تِم ٲسۍ توحیٖدَس دَپان فتنہٕ، یِتھ پٲٹھۍ آز تہِ چھِ وَنان۔ کُنہِ جایہِ وَنو توحیٖد، تِمو تُل فتنہٕ، تِم تہِ ٲسۍ یی وَنان۔ تِمو دوٚپ، کٔرِو نعوذ باللہ ہۄے قتل تہٕ یہِ مۄکلہِ پانے۔ گوٚو مُسلمانو، اللہ رب العزت چھُ اَسہِ اِشارٕ دِوان کہِ فرعونن ییٚلہِ أمۍ تمام حربہٕ، تمام پالسی، تمام منصوٗبہٕ اپنٲے، أمۍ تمام سٹریٹجیز اپنایہِ، لیکن یہِ گوٚو ناکام۔ اور اَمہِ پتہٕ کیٛاہ ووٚنُن؟ وۄنۍ نا اَندِ یِمن، وۄنۍ کرن بہٕ قتلٕے کُس؟ موسیٰ علیہ الصلوۃ والسلام۔ کیٛازِ ییٚلہِ زیُٹھ گوٚو قتل تہٕ پنُن قوم چھُ پتہٕ پانے نا اُمید گژھان، یِم چھِ پتہٕ کٲشِر پٲٹھۍ کوٚٹھۍ پھٕٹان، یِم چھِ پتہٕ کم ہٮ۪مت گژھان۔ أمۍ تہِ اپنٲو یِہوٚے پالسی۔ اور بیٚیہِ ووٚنُن تکبرس منٛز کہِ ہے، کٲشِر پٲٹھۍ اگر یہِ ونان چھُ رۄب، یِنس تہِ رۄب بچاونہِ۔ أمۍ ووٚن فرعونن، "وَلْيَدْعُ رَبَّهُ"، دِیِن پننِس رۄبس ناد، بہٕ تہِ وٕچھِ ہا أمِس کُس بچاو۔ معنی چھُ یِہوٚے۔ اَمہِ پتہٕ کیٛاہ ووٚنُن؟ "إِنِّي أَخَافُ أَن يُبَدِّلَ دِينَكُمْ"۔ أمۍ ووٚن پننِس قومس بیٚیہِ، یہِ چھُنہ تقریٖر، بہٕ چھُس تۄہہِ یہِ وَنان، یہِ چھُ تقریٖر کران پننِس قومس، موٹِویٹ کران پننِس قومس۔ دَپان چھُکھ، ہے، "إِنِّي أَخَافُ أَن يُبَدِّلَ دِينَكُمْ"، ہے، مےٚ ہسا چھُ خوف کہِ یہِ گوٚژھ نہٕ بدلاوُن تُہُنٛد دیٖن، تُہُنٛد طریٖق، تُہُنٛد مذہب، یہِ گوٚژھ نہٕ یہِ بدلاوُن، مےٚ ہسا چھُ خوف۔ اور اَمہِ پتہٕ کیٛاہ کوٚرُن بیان؟ "أَوْ أَن يُظْهِرَ فِي الْأَرْضِ الْفَسَادَ"۔ گۄڈٕنیُک کیٛاہ ووٚنُن کہِ مےٚ چھُ خوف، یہِ گوٚژھ نہٕ تُہُنٛد دیٖن بدلاوُن۔ پننِس قومس چھُ یہِ پران یہِ۔ اور اَمہِ پتہٕ دوٚپنکھ کہِ ہے، مےٚ ہسا چھُ خوف کہِ یِم گٔژھۍ نہٕ بوٚڑ بارٕ فتنہٕ فساد برپا کرٕنۍ یتھ مُلکس اندر۔ حالانکہ فتنہٕ فساد کُس اوس برپا کران؟ قرآن ونان، "وفرعون ذی الأوتاد الذین طغوا فی البلاد۔" رۄب دپان، یِہوٚے فرعون یُس یہِ میکھٕ وول اوس، واریاہ زیادٕ اسلحہ تہٕ لشکر وول اوس، فوج وول اوس، أمی اوس، یِموٕے اوس فتنہٕ فساد برپا کوٚرمُت اتھ زٔمیٖنس پٮ۪ٹھ، کائناتس منٛز، دُنیاہس منٛز۔ لیکن یہِ کیٛاہ ونان؟ یہِ چھُ یِمن تسلا دِوان، یہِ چھُ یِمن ماٹِویٹ کران کہِ ہے، یا تہِ بدلاون یِم تُہُنٛد طور طریٖقہٕ، تُہُنٛد مذہب، اور یا تہِ چھُ اَسہِ خوف کہِ یِم گٔژھۍ نہٕ مُلکس منٛز بوٚڑ بارٕ فتنہٕ فساد برپا کرٕنۍ۔ مُسلمانو، وۄنۍ چھُ یہِ پننِس قومس، پننِس فوجس ماٹِویٹ کران، اور یہِ کیٛاہ چھُ استعمال کران؟ مُسلمانو، یہِ چھُ ونان کہِ ہے، بالفاظ دیگر ییٚلہِ تُہۍ شرح امیُک پٔرِو، تشریح پٔرِو، تفصیٖل پٔرِو، یہِ چھُ ونان کہِ ہے، بہٕ ہسا کرٕ دُنیاہس اندر یہِ رٲیِج، بہٕ ہسا دِمہٕ دُنیاہس تاثُر، ہے، اصل میں یُس زن بنی اسرائیل تہٕ موسیٰ علیہ الصلوۃ والسلام چھُ، یِمنٕے نِش چھُ أسۍ اصل میں غیر محفوظ۔ گوٚو، أمۍ کوٚر پنُن پان پیش ایز وِکٹمز۔ أمۍ دوٚپ، أسۍ چھِ وِکٹم۔ أمۍ دوٚپ، أسۍ چھِ مغلوب تہٕ مظلوم، أسۍ چھِ غٲر محفوظ۔ کٕمن نِش؟ موسیٰ علیہ الصلوۃ والسلامس تہٕ بنی اسرائیلس نِش۔ أمۍ دیُت یِہوٚے تاثُر پننِس فوجس، پننِس تمام ریاستس، پننِس تمام سلطنتس اور باقی لوٗکن دیُت أمۍ یِہوٚے، تمام دُنیاہس دیُت أمۍ یِہوٚے تاثُر، ہے، أسۍ چھِ یِمن نِش غٲر محفوظ، اسی لیے یہِ چھُ unfortunately, but we have to do it, we have to do it. This is the only solution. ہے، یہِ چھُ واریاہ بدقسمتی کہِ أسۍ کرو یِہِنٛدۍ بچہِ قتل، أسۍ کرو یِمن سۭتۍ جنگ، لیکن ہے، we have to do it. اَسہِ چھُ یہِ کرُن، اَمہِ بغٲر چھُنہٕ چارَے کانٛہہ۔ أمۍ دیُت تاثُر دُنیاہَس، دوٚپنَکھ، اَمہِ بغٲر چھُنہٕ اَسہِ چارٕ۔ اور أمۍ دیُت پَتہٕ کیٛاہ؟ جسٹِفِکیشن دِژٕن، جواز دیُتُن، اور ماٹِویٹ کوٚرُن پَنُن قوم۔ دوٚپنَکھ، ہے، میٛانیو قوم کیو لوٗکو، ہے، بے شک یہِ بنی اسرائیل، یِم چھِ کَمٕے۔ یعنی ییٚلہِ بوٚڑ بار افسر چھُنہ کانٛہہ آسان، سُہ چھُ پننِس فوجس یِتھَے پٲٹھۍ ماٹِویٹ کران۔ سُہ چھُ یِتھَے پٲٹھۍ ماٹِویٹ کران، یہِ نہ چھُ مسلہٕ کینٛہہ۔ اگر برونٛٹھ آسن نہ لچھِ وٲرۍ انسان، سُہ چھُ یِمن ماٹِویٹ کران، ہمت دِوان، اینکوریج کران، یِم نہ چھِ کِہیٖنۍ۔ یِتھَے پٲٹھۍ ووٚن فرعونن تہِ، دوٚپُن، "إن هؤلاء لشرذمة قليلون۔" ہے، بے شک یہِ چھُ کمٕے تعدادس اندر، یہِ چھُ لۄکُٹ گروہ، لۄکُٹ قوم۔ کم؟ موسیٰ علیہ الصلوۃ والسلام تہٕ تٔمۍ سُنٛد قوم۔ حالانکہ وننہٕ چھُ یِوان موسیٰ علیہ الصلوۃ والسلام، بنی اسرائیل ٲسۍ لگ بگ 6 لچھ امہِ ساتہٕ، 5 ٹُو 6 لچھ ٲسۍ امہِ ساتہٕ بنی اسرائیل۔ یہِ کیٛاہ دپان پننِس فوجس، پننِس قومس؟ یِم چھِ کمٕے، معموٗلی۔ کیٛازِ؟ تاکہِ یِہِنٛدۍ یِم قدم ڈگمگاین نہٕ پتہٕ مٲدانس اندر، تاکہِ یِم کرن ہمت، حوصلہٕ سان کرن یِم یِمن سۭتۍ مُقابلہٕ۔ اور امہِ پتہٕ کیٛاہ؟ حالانکہ ہُم ٲسۍ بِچٲرۍ، تِمن اوس نہٕ کٕہٕنۍ پاور، تِم ٲسۍ واریاہ زیادٕ کمزور۔ امہِ پتہٕ کیٛاہ چھُکھ ونان؟ "وَإِنَّهُمْ لَنَا لَغَائِظُونَ۔" کہِ بے شک کٲشِر پٲٹھۍ، ہو، یِمو کٔر وۄنۍ حد، ہو، یِمو نا مون سون، یِم حظ چھِ پننِسٕے ایٖمانس پٮ۪ٹھ ڈٔٹِتھ، یِم نا چھِنہٕ سون مانان کینٛہہ، یِمو کٔرۍ أسۍ غضب ناک۔ یعنی فرعون چھُ ونان، یِمو کھٲر اَسہِ شرارت، وۄنۍ چھِنہٕ یِم سانیو اتھو بچن وٲلۍ۔ امہِ پتہٕ کیٛاہ ووٚنُن؟ "وَإِنَّا لَجَمِيعٌ حَاذِرُونَ۔" بے شک أسۍ ہے چھِ بٔڑ جماعت، أسۍ چھِ بٔڑ جماعت اور أسۍ چھِ یِمن نِش محتاط۔ We should be careful. اَسہِ پَزِ کیئرفُل روزُن، اَسہِ پَزِ ہُشیار روزُن۔ کَمن نِش؟ بنی اسرائیل تہٕ تِہنٛدِس، یا یہِ موسیٰ علیہ الصلوۃ والسلامس نِش۔ حالانکہ تِم ٲسۍ بِچٲرۍ مغلوب، تِم ٲسۍ مغلوب، لیکن أمۍ دیُت تاثُر بدل۔ کیٛازِ مُسلمانو؟ ایکچُولی اگر أسۍ وٕچھو، یُس زن یہِ فرعون اوس، أمۍ کوٚر تِتھ پٲٹھۍ تقریر، تِتھ پٲٹھۍ ماٹِویٹ پنُن قوم، پنُن فوج، پنٕنۍ مشیر، پنٕنۍ لوٗکھ، کہِ یُس زن أمۍ دیُت جواز، جسٹِفِکیشن۔ مٲنۍ تو تُہۍ، he made the genocide a political cause. نسل کشی کیٛاہ بنٲو أمۍ؟ مقصد، قومی مقصد۔ آز کیٛاہ کران فلسطینس اندر؟ اسرائیل کیٛاہ کران؟ امریکہ کیٛاہ کران؟ ہندوستان تہِ واریاہن جاین۔ یِم کیٛاہ کران؟ ہاں، یِم تہِ یی کران۔ یِم تہِ چھِنہ پننِس قومس دِوان تاثُر یِہوے۔ ہے، یِم ہسا چھِ یژھان دراصل سٲنۍ قومی شناخت ختم کرٕنۍ، یِم مُسلمان۔ مِٹٲیِکھ سا مُسلمان۔ گوٚو فرعون تہِ اوس ایمان والٮ۪ن مُسلمانن امہِ ساتہٕ یژھان کیٛاہ؟ صفحہ ہستی پتہٕ مِٹاوُن۔ أزِکۍ ظٲلِم جٲبِر تہِ چھِ تی کران۔ أزِکۍ ظٲلِم جٲبِر تہِ پننِسٕے زٔمیٖنس منٛز مُسلمانن یژھان بے دخل کرٕنۍ۔ اور مُسلمانو، بدقسمتی چھِ، واللہ، بدقسمتی چھِ کہِ مُسلمان حُکمران تہِ چھِ ژھۄپہٕ کٔرِتھ۔ پتہٕ چھِ تِم اکھ جواز تہٕ بیٛاکھ جواز دِوان۔ مُسلمان حُکمران تہِ چھِنہٕ زیادٕ ظُلم و زیادتی پٮ۪ٹھ کتھ کران۔ کیٛاہ چھُ مُسلمانن وٕنکیٚنس یِوان کرنہٕ فلسطیٖنس اندر؟ سیٖریاہَس اندر، غزہ ہَس اندر یا باقٕے جایَن۔ مُسلمانو، مُسلمانَس گژھِ غٲرت آسُن، ایٖمان آسُن۔ ہاں، حکمت عملی چھِ پوٚز، لیکن مُسلمانو، کم از کم گژھِ مُسلمانَس مُسلمان سُنٛد جذبہٕ آسُن۔ المسلم اخو المسلم۔ اکھ مُسلمان چھُ بیٚیِس مُسلمانَس بوے۔ ییٚلہِ أکِس مُسلمانَس پٮ۪ٹھ نہایت معصوٗم اِنسانَن یی ظُلمہٕ زیادتی کرنہٕ، ژٕ کَرٮ۪کھ نہٕ اَتھ پٮ۪ٹھ کَتھ تہِ۔ ہاں، ژےٚ کُس ایٖمان چھُے تیٚلہِ؟ اللہ اکبر۔ مُسلمانو، کٕہٕنٛز پالسی یِم اپناوان اسرائیل یا باقٕے دُنیہٕکۍ ظٲلِم تہٕ جٲبِر، یِم ٹایرنٹس، یِم رُتھلیس اِنسان کٕہٕنٛز پالسی اپناوان؟ فرعون سٕنٛز پالسی۔ ہورٕ کیٛاہ، پتہٕ کیٛاہ جواز دِوان؟ قرآن حکیٖم تہِ ونان، زین لهم الشیطان اعمالهم، کہِ اِہٕنٛز یِم اعمال ٲسۍ شیطانن مُزین کٔرمٕتۍ۔ مُسلمانو، یُس زن شیطان چھُ، سُہ چھُ ہٮ۪کان کانٛہہ تہِ، یۄس زن ساروی کھۄتہٕ بِگیسٹ یا گریٹسٹ ایوِل آسہِ زٔمیٖنس پٮ۪ٹھ، ساروی کھۄتہٕ بٔڑ بارٕ بُرٲیی تہِ یۄس زن آسہِ زٔمیٖنس پٮ۪ٹھ، شیطان چھُ تتھ تہِ کتھ روٗپس اندر پیش کران، موسٹ بیوٹِفُل۔ شیطان چھُ تتھ واریاہ خوٗبصوٗرت اندازس اندر پیش کران۔ گوٚو، یِمن تہِ کیٛاہ باسیو، یِہنٛدِس قومس تہِ سارنٕے، ییٚلہِ فرعونن پوٚرُکھ، ییٚلہِ أمۍ تقریٖر کوٚرُکھ، یِمو دوٚپ، آ، یی چھُ ٹھیٖک، أسی چھِ غٲر محفوٗظ، اصل میں مارہوکھ أسۍ یِہِنٛدۍ بچہِ، یِم کرہوکھ أسۍ ییٚتہِ ڈیسٹرٛاے سٲری، یِہُنٛد قوم کرو أسۍ، نسل کرو أسۍ ختم۔ اور جواز کیٛاہ دِتُکھ؟ جواز دِتُکھ کہِ ہے، اَسہِ ہسا چھُ یِمن نِش خطرٕ، أسۍ گٔژھۍ بچٕنۍ۔ گوٚو مُسلمانو، رۄب فرمان، وقال موسیٰ انی عذت بربی وربکم۔ رۄب فرمان کہِ موسیٰ علیہ الصلوۃ والسلامو ووٚن یِمن، دوٚپنکھ، ہے، أمِس فرعونس تِمن باقین، دوٚپنکھ، بہٕ چھُس پننِس رۄبس تہٕ تُہنٛدِس رۄبس پناہ منٛگان، تٔمۍ سٕنٛدسٕے حفاظتس اندر یِوان۔ کیٛازِ؟ من کل متکبر لا یؤمن بیوم الحساب۔ تٔمِس پرٛٮ۪تھ کٲنٛسہِ متکبر، تکبر کرن وٲلِس تہٕ گُمنڈ کرن وٲلِس انسانس نِش، یُس نہٕ ایمان چھُ انان روزِ حسابس، یُس نہٕ قیامت کِس دۄہس، ٲخرت کِس دۄہس چھُ حساب و کتابس ایمان انان، تٔمِس نِش چھُس بہٕ پناہ منٛگان حضرت اللہ جل وعلا۔ کیٛازِ؟ أمۍ کٔر نہٕ تمام حجت قٲیِم، تمام دلائل واضح فرعونس تہٕ أمۍ سٕنٛدٮ۪ن مشیرن تہٕ أمۍ سٕنٛدِس قومس، لیکن تِمو ما مون، تِمو ما اوٚن ایمان؟ مگر مُسلمانو، تٔمۍ سٕنٛدسٕے، فرعون سٕنٛدسٕے قومس منٛز اوس اکھ مُسلمان، اکھ ایماندار۔ وقت چھُم نہٕ اجازت دِوان کینٛہہ، وقت مۄکلیو، انشاءاللہ برونٛٹھ کُن وَنو بیٚیہِ۔ وآخر دعوانا الحمد لله رب العالمين. أقول قولي.